Caca hilang kan? Doang gua ngeperaran. Mas Radio Radio Sumi dia sih. Kaya suasli capa ini nao, jangka ngasun, zon anle, yetka kani cakpien, yetkos ka archi jebi. Gasta jangka nante zon ada rapi dahti baikhe, mecha factory bukota. Dalo alpan nese panas, mei wali ucamra. Wat mecha ikam nakar, wat niar jangka an, zina suar bor airik toite. Kaya has. چشم اون میں ہتلا دیتان چا میون کرہ نماز لگی نا بہ مود سات گچہ کام چ گچہ بو کھننے میں نہ رود وں جو ٹائم وں چھی بو لکٹے مستے کھایا مویس لگی یم کتھ کرن مویس یم کتھ کرن میں چھ برداشت گسن چا یم کتھ موی نا تو میں نہ ایمس بو ایس تھے کھایا بو چنگے ایس بو کھایا نا بو مجھے کتھ دوست دارس کے دوست دارو مچ کو ٹرائی بو وے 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 موجود میری بھائی چھپن یہ خدایس ثنن تاون تو ات مزہ کر انسان کت لگے چھپن وی کر بہت یوتھ بہ زندہ توتھان سارے گزرو تھی اپ پکان نا کت کتھا لگم کنان دپک یہ سا یہ تہن مول کر وی نو زان مگر تھی نو کرتن سا کیا کرتن سا پری موج نا بن نس کھو تھی نصیحت نظر یہ سہ زان کر نا تمہس خدمت کر تنہی آئی مطلب زان پی موج موسوس گھن کیا بی زان حالانکہ مو وات مطلب مدد تمس کیا کر سر کرو تمہیں سہ خاطر زبردست زبردست خاطر اس لیے سہ کر وی امن دہن من نہ بوز وہ بہو نہ بہ ربس حوال نیر وچو تو مول درا بیا کرنے وی موجی گھن مشن یپر یہ وی شر زہائی تم تھی خاص خیال بوزتا سہ حض تم شرین دن خیال بوزتا بی روز پان بوز سیود سالم سنی اتن من مے شر زم تمہن بچار بت تالے ہو موج روزک نا کی وی تمہن موج تمہ بھائی موج تم پالک بہ اصل پہ بوزو وی گر ٹے حوال ام کور سوری ٹے حوال کونج کلف کور سوری حوال وی پانس پہ گر اد تم مے شر بہ پالک تم پان بس یہ تھو ذہنس من تو گر روز تھی اصل پہ سبسکرائب کیجئے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس السلام علیکم وعلیکم السلام موج نیک کرم خدا سا پوچھنے مطلب تالیس سہ وار تر مے لکٹ بوائے بی مول
وی چیزن نوکر وسا بہت اندر کن اندر کن تھو چیز بادشاہ باہ ہند پہ وی گو یہ سانہ کل پہ زہ تلک پن ات تھود اس گو بروٹھی اخ زد ونج وی ہکو نت پہ برداشت کر گبرو یہ ون تھی موج پن موج چھو تھی ون یہ یمس تھو خیال تھی ون بمر وچمت تاون یمن تھو خیال یتیم گمت یہد خیال تھو بس باقی چھ مے ضرورت کی مین کام کر کھ تہ چیز تھی لگو سہ ان مگر یمن تھو خیال ویسے گئے امس نوکر ولا روزس نوکرن ہند پہ ون گو اگر یہ پلا سیود پنہ پنہ کام تھی کرو پن پن روزو خوش خوشان پن ماجہ سی روزو ٹھیک ہاں وتھو دلیل ہتو ماجے کور کہر چور دیزی بوٹ کڑا درات گھٹ چکس پہ ون میں یہ نا پری موج یہ کرا برداشت سون بوٹ لگت اور کھسن بوٹ تھان ٹاس تھان گی پائے تہ دور مے پائی یہ زائک ون اس ہتن بوزا پوز موج مین برداشت گھن ماجہ مے یت دمت امس تھی خیال نمبر پھٹان براندس بوٹ لگت زنت سنیما ہالس مجھ تھی کر وی گیا غلطی چکت امس لائن زیٹ بوجھ ون تک وتھو نیر موزر تھی زینک روپیے ساس وتھو رٹ سا کورے ہن سی خدایا کت تاونس لگ تم ماجنا دتیا زا اتس مز کی تلن سنا کنڈ زرنا اسہ کھورس اگر اچھا وی گو ام چلن بان تی دن تھی گھو موز خراب گمت مے باسان یس کور ہن کرم تمس پگہ وفا بوزتا ثر زمین جائیداد کر ثر ہندی ناؤ پھل میان یار یہ پریشان لگیا پریشان آنا ات کیا شاہی مت سا یہ سا موج گزرے تن راتس پہرس کرم نندر دپ امس میانہ نئی ماجہ کرے ہے نصیحت یا مے کرے نصیحت مے ہا پن کی پالے ہے نصیحت بہ ہس لول مت لائے کر مے کور پانس راتس تو بتس کنوئی وی گو تمس دتم زہ برداشت گھن اسی اور نیچی وی گو تمہیں تر برعکس سہ دہ اس لائن تمس نا یوت انصاف یون ان ماشہ پری موج گزرے مت تمس لگ ہا تمس پنہ ماجہ قدمن گوسا تمس اس منگان شی بج بتہ بیس دہس آسان گھر بہت سہس شی بج شیران بت رات اس موزور دہسو پتہ آس تھکت اور گوڈنک لٹہ گوس رات زندگی مز موزور پتہ آس تھکت اور تمس مونگم نی بج بت مے دس بت پھل دن تو تمس ثنم تور کریج دپ دپن دہس اس نچان ترے ہاتھ روپیے زینت ون اکھ بت کھین سلی کیا ون لگا یتیم شرین پہ یہ گھن وی ٹھیک ہے سختی کریں برداشت یہ نصیبت ٹھیک لیکن بس دپان کچھ سختی تم خدا صنس تم میان خدا ونی نی آر اس گئی ہمیشہ یتیم گئی ہمیشہ رات مٹ یہ پی یتیم مے نا وی پن ٹینشن بوزتا سہ لوکٹ بوائے تم سم زد گھن بوزتا تمس تہ سوزان موزور دپان ٹھیک موزور رات اس کھوتمت بوٹ لگت بچور ورنڈہ پہ
ییٚلہِ سۄ موج ٲس آسان زِندٕ جنت گارِ اَندر اوس بوٗٹھ لٲگِتھ آسان راتھ کھوٚت برٛانٛدَس پٮ۪ٹھ بوٗٹھ لٲگِتھ پَتہٕ پَتہٕ تٔمِس سۄ زنٛگ ژَٹہِ حظ وَلہ ژَٹہِ حظ زنٛگ وۄنۍ گوٚو خبر کیٛاہ اِنصاف آوُس پَتہٕ ژھٕنِس لَژھٕلۍ ٹاس یہِ چھُ گۄناہ لَژھٹہٕ سۭتۍ لایُن توتہِ ژھٕنِس لَژھٕلۍ ٹاس ژھٕنُن تۄہہِ مَرَنڈا پٮ۪ٹھ بۄن وۄنۍ تٔمِس سٲنۍسٕے مٲلِس یی ہا آر سُے کَرِ ہا کینٛہہ وۄنۍ چھُو تۄہہِ مول سَمجاوان بہٕ وَنہو تۄہہِ یی بیٚیہِ کیٛاہ اَسلام علیکُم کیٛاہ سا یار کیٛازِ پریشان بوے چھا ٹھیٖک ٹھیٖک اَصٕل پٲٹھۍ نوٚو توتہِ کیٛازِ پریشان ژٕ چھُکھ لوٚت کَتھ کَران تھَدِ پَہَم کَر وۄنۍ یَتھ پٮ۪ٹھ سۄ موج مٔے تَنہٕ پٮ۪ٹھ چھِ پریشٲنی پریشٲنی وۄنۍ کیٛازِ نوٚو ژےٚ پَیی مٲلۍ کٔر دوٚیِم زَنان وۄنۍ اَوا تہِ ہَنَے بوٗزُم تٔمۍ چھِ کٔرمٕژ دوٚیِم زَنان خرابٕے یوٚت چھُ اَوا اَتھ کیٛاہ سا چھِ واریاہ خراب تٔمۍ واریاہ سختی اَوا ہا یہِ تہِ بوٗزُم نہٕ محلَس چھُنَکھ بدنام کوٚرمُت راتھ چھُکھ کھوٚتمُت ژٕے برٛانٛدَس پٮ۪ٹھ نہ کِنہٕ ہۄتھ ہا بٕے کھٔتیو اَدٕ بوٗزُم کَمبَر چھُنَے پھُٹرومُت چوب دیٖدی کیٛاہ کَرٕ مےٚ ہا پھیوٗر أنٛدٕرۍ کِنۍ پَتہٕ ہۄ موج ٲسوٕ تُہۍ نہ ٲسوٕ نٔنی نیران بارٕے زٕ ہُہ چھُ آسان موٚزوٗرۍ وۄنۍ بوٚڑ اَکھ نہ ہُہ چھُ آسان موٚزوٗری اَوا تٔمِس تہِ آیہِ واریاہ سختی وۄنۍ ژٕ کیٛاہ چھُکھ کَران بَس بِہتٕے کیٛازِ آز کیٛازِ چھُکھ آسان بِہتٕے ٹٮ۪نشَنا وٮ۪نشَنا نہ اَدٕ رَٹھ لَٹ ژٕ یَتھ داما داما دیُن بہٕ وَنَے ژےٚ کَتھا یہِ کیٛاہ چھُ ٹٮ۪نشَن ہَمی بیٚیہِ کَر کٲمو سُہ بوے چون چھُنا بوڑا سُہ چھُے ژےٚ دَپان بہٕ چھُے پَنُن بہٕ چھُے پَنُن چھُے نہ وَنان راتھ وٕچھُم دوٚپُن ہے بہٕ کَرٕ کٲم دوٚپُن کٲنٛسہِ چھُنہٕ پاتھَن دوٚپُن اَتہِ چھُ زِٹھ بایک نِوان زیُٹھُے سورُے کیٛاہ وَنُن دوٚپُن مول جنت گار نی رُکُن کیٛاہ دوٚپُن مول جنت گار آ دوٚپُن بہٕ کَرٕ کٲم یُس لۄکُٹ بوے چھُ سُہ ژھٕنان کھٔلِتھ دوٚپُن پانہٕ کَرٕ زَنان دوٚپُن سُہ گژھِ حالہِ ہٲران تہٕ دارِ دَر بوٗزتھا سُہ اوس مےٚ راتھ بٲے آ ژٕ چھُکھ مےٚ لۄکُٹ بوے کیٛاہ چھُ ہٮ۪م مےٚ ووٚنُے ژےٚ یہِ مگر اکھ کَتھ تھٲے یاد تٔمِس ؤنۍزِ نہٕ مےٚ ووٚن کٔمۍ وۄنۍ وَنہِ کیٛازِ اگر ژٕ تٔمِس وَنہِ تٔمِس تہٕ مےٚ گژھِ پَتہٕ پانہٕ ؤنۍ رایہِ برادٔری منٛز رایہِ نہ رَٹھ ژٕ تُل بوٗزتھا تٔمِس تہٕ مےٚ رایہِ تٔمۍ ووٚن راتھ دوٚپُن بہٕ دِمہٕ نہٕ تٔمِس حِصہٕ تۄہہِ چھو نہ زٔمیٖن جایداد خۄدایَن چھُو سوٗزمُت واریاہ ہُہ موج ٲسوٕ زٕکھ زٕکھ کَران تٔمۍ چھُو تھوٚمُت بَنٲیِتھ مگر یۄس سۄ ہۄکھ موج چھو آمٕژ تٔمۍ چھُو سورُے وُڑومُت مےٚ بوٗز مول تُہُنٛد تہِ چھُنہٕ پَسرَے اوٚنمُت بوٗزتھا تٔمِس تہِ پٲژارٕے دِمو وۄنۍ کیٛاہ چھُ مےٚ کَرُن کیٛاہ چھُ چون مطلب کیٛاہ چھُ میون مطلب چھُ یی ژٕ کَر کٲم نہ ژٕ وَن ہُمِس بٲیِس دَس بہٕ بیٚہمہٕ وَن کیٛازِ پرٛاپٔٹی ہَن یی حِصہٕ مکان پور چھُو نہ کَمرٕ ژور یی حِصہٕ پَگاہ دی کامہِ یَتھ دَپن نہ مکان ہن چھِ زٔمیٖن چون وۄنۍ ییٚلہِ نہٕ ژٕ آز بٲیِس بٲڑِکھ وَننَسٕے ژےٚ چھےٚ پَے سُہ کیٛاہ کَرِ سُہ ژھٕنۍ زَنان کٔرِتھ سُہ ژھٕنۍ زَنان کٔرِتھ دٔپی وۄتھ ژٕ بایا نی سُہ گٔے سورُے پانسٕے بَداو تہِ ہنٕچ پوٚز چھا کِنہٕ نہٕ مےٚ چھُکھ سُہ بوے چھُ ہا مےٚ چھُے ژےٚ ووٚنمُت گۄڈَے بوے اسی لیے کَر کٲم کیٛاہ کَر تو کیٛاہ کَرِکھ یورٕ گٔژھِ تٔمِس دَپوس وَلہٕ سا ژےٚ حِصہٕ آہ لَگے بَلا نیر پیوٚن آ مگر میون ؤنۍزیٚس نہٕ کہِ یِتھٕے زیادٕ تہٕ واریاہ مَزٕ آیہِ اَسہِ آمُت کیٛاہ یَتھ منٛز کیٛاہ چھُ چَکر ہِش یِوان نہ وۄنۍ ٹٮ۪نشَن چھُ یا باسان ہَمیو باقٕے کھٮ۪تہٕ کَتھ ٹٮ۪نشَن گژھی ژےٚ ہَمُن اَسلام علیکُم کیٛاہ سا بہٕ وۄنۍ کیٛاہ کَران وعلیکُم اَسلام ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ اہن حظ ٹھیٖک ژٕ چھُکھا ٹھیٖک وَلہ گژھ دُعا ٹٮ۪نشَنٕے چھُے ژےٚ نہ حظ ٹٮ۪نشَن چھُ یہِ چھُ اِنسانَس آسنٕے ژےٚ چھےٚ یا پَتہ پَنٕنۍ شی وَنَے کَتھ دِنہٕ ژٕ راتھ اوس چون بوے نہ ژےٚ چھےٚ یا پاے راتھ تُلمَس فوٹو سُہ اوس چٮ۪وان کیٚنٛہہ تام موٚکُر نَشہٕ ہسا یہِ نَے اوس نہٕ سِگریٹَس لاگان اَتھٕ أمِس کیٛاہ گوٚو مےٚ توٚر نہٕ پانَس فِکرِ ہُتہِ چھےٚ یا پَتہ کیٛاہ اوس وَنان لگ بگ ووٚن تٔمۍ لُکہٕ ساسَس منٛز ہے مےٚ چھُ بوے ظُلُم کَران سُہ چھُ ہُہ سُہ چھُ یہِ سُہ چھُ دَپان ژٕ کَر زٔمیٖن سٲرٕے میٛانہِ ناو بوٗزتھا پَتہٕ اوس وَنان تِمَن نَشَس منٛزٕے ہسا نَشَس منٛز ما چھُ پَتہ روزان مےٚ ما ٲس پَے کیٛاہ بَلاے چھَن چٔمٕژ دَپان اوس تِمَن مٔہنِیَن تٔتنٕے ہے بہٕ ہٮ۪مہٕ تٔمِس حِصہٕ بہٕ کَرٕ کٲم ہے زوٗ لوٚگ سُہ ہسا میون بہٕ ہسا حِصہٕ کیٛاہ بہٕ ہسا دِمہٕ سورُے زٔمیٖن جایداد تٔمسٕے وۄنۍ گوٚو یہِ موٚکُر نَشہٕ کیٛاہ سا گوٚژھ نہٕ کَرُن تیٚلہِ کیٛاہ سا لوٚگُس بہٕ تاونَس تٔمۍ ماجہِ چھَم یِژھٕے ذِمہٕ وٲری تھٲومٕژ اچھا بہٕ نیرَے تیٚلہِ ہہ اَوا نیر ژٕ اچھا وۄنۍ ییٚلہِ سُہ یی تہِ تٔمِس ؤنۍزِ نہٕ أمۍ ہوو مےٚ فوٹو تہٕ گژھِ نیر سا ژٕ نیر سا ژٕ ٲخٕر کار تہٕ گوس بہٕ کامیاب ہہ یِمن دیُت مےٚ فِتنہٕ تُلِتھ یِہنٛدِس گرس اوس لوٚگمُت نار مےٚ دیُتُس وارے کیٛاہ چھُ کران بیا بہٕ ہسا لگے بِہتھٕے ٹھیٖک ہو اہن ٹھیٖکٕے چھُس کَتہِ اوسُکھ بہٕ گٔیس کہِ یور نٮ۪بر کُنُت رٮ۪تھ مےٚ بوٗز ژٕ دِکھ نہٕ مےٚ حِصے مےٚ وَنیے تہِ نفر نٕے نو لگیا سُہ کیُتھ حِصہٕ میٲنۍ اَتھٕے چھِ ژھٔری سُہ چھُے تۄہہِ مٲلۍ تہٕ تۄہہِ ماجہِ کوٚرمُت تٔمِس لۄکچہِ بیٚنہِ ہِنٛدۍ ناو تہٕ بہٕ کیٛاہ کَرٕ بہٕ روٗدُس پانہٕ مےٚ باسان
اسہ ما آس کن بار مز روزن وی اکت اسم رات بس دپان پن تاون پیمت موج گزرے اس تاون پٹھے سنتھم وی تاون بس دپان بہس سمجھن بس ٹھیک مول تہ موج تہ بوئے تھی دوس تھی اہن بہس یا وپر سہس گوت اور اخس دکانس پہ ووت کہ یہ دی نی حصہ ہے تمس ان بہ تان گھر تو بیس ساروی کھت بس دپان کھ تاونس لوتس تم ماجہ ہچنو یہ تو الگ پتہ ون لڑکس پتہ بنی نوٹ ٹھیک دپان ام سن مول موج بوزتھا دپان ام سن مول موج ذلیل اوسم تمس ماجہ ہین جنم تلو تو سہل جنتی ٹھیک کیا اس روت اتس کیا چن سگریٹ زائ مشک وچمت ٹھیک کیا لانس وسمت سر وی کیا تمیک گناہ تمیک نا دن زبان سی چل سا چومت نا میرا چوی نا بھیا تو مہا چون سہ مقدم پورک سہ یار تمی وون یہ مہا آئی رب مت مے ون تمی ون مے حصہ ٹی نس تمی دن بیس سگریٹ تھی دن کن کر تو لگیا یتیمس سی پریت کھان روزان پہ پھٹرانس پہ بس تمو یس گرس ٹوٹ ان کم مکلیم کم پیمت پتھر امہ کھت کتو پائن وی دنہیکن لکن نا خوش بوزتھا ون سا موج مومت سر کیا ٹھیک ما پکس سی ما پکس ٹھی بوئے تہ مول تہ موج تہ ٹھی دوس تہ بھائی بوزتھا یس ٹھیک کت آسی نا دلس من سہ ون مے بس ٹھیک نوکر ہاں مطلب گو سہ گرس ہوں فتن تلن اوا سہ جدا ہوں کر بند اوا لگس کر نوٹ مطلب کھانچ نا بہت روز تمس بہ کر تمس دوست باپر دوستان اچھا لگ بہ گھس موزور بہ گھس موزور بس نا یہ کیا ہٹو مے اتھ ولا کی موزور گھن چانے کیش لگے پرو مگر یہ بر کام تر ولا کی مے دج موفی میانہ خدایا عمرِ وچھی سانہِ ماجہِ سختی جنتس تھزِ جاے میانہ ربا تم کوری سانہِ موجوب خون پانس جنتس تھزِ مے جاے اسہ اوس نہٕ امس سوا کہٕنۍ وۄنۍ سدرو سون مول وۄنۍ گوٚو سٲنۍ موجس یم دنیا درامٕژ میانہِ خۄدایا جنتس تھزِ جاے مگر مے نی ژے سختی مے کتہ پور مے نی ژے سختی مے خدا وچھو تھی یہ سون نو ویڈیو اس سٹھا امید زی آو تھی پسند آمت ات ویڈیوس من لبو تھی نصیحت یہ وور باپار کیا آسان وور باپار گو کیا لکھس مہ کان تاون یہ کرو پنس گرس من کرو پن گھر بنو لکھس مہ تھو کان تمہ سی پن گھر اجاڑ گا مہندس گروپس سی گی ویڈیو اگر تھی پسند آو لائک کرو شیئر کرو کمنٹ کرو بیس ضروری سبسکرائب اللہ حافظ
سبسکرائب کیجئے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور